نفس دِتنَے اورَے میٖنِتھ، گژھکَے ژیٖنِتھ کٔرۍزِ نہٕ فوت۔ دم دِ حقس، لال گژھکھ زیٖنِتھ، نتہٕ چھُے کُل نفسٍ ذائقۃ الموت۔ یِم نفس چھِ، یِم چھِ شاہ۔ یِم نفس چھِ، یِم چھِ شاہ۔ 124,000 شاہ تھٲیِن أمِس دۄہ راتھ کھسٕنۍ تہٕ وسٕنۍ أمِس بنی آدمس۔ اگر اکھ شاہ ضایع گوٚو، اکھ پیغمبر گوٚو، حضرت موسیٰ ہیوٗ پیغمبر گوٚو، درجہٕ وول پیغمبر گوٚو قتل، شہیٖد نہٕ کینٛہہ۔ یِم چھِ نفس دپان، اللہ تہٕ ہو ہو چھُم درمنے، بہٕ کیٛاہ ونے، یی گوٚو ظہوٗر۔ دوستہِ خۄدایَس نِش گوٚو اِنسان، ولی کٲملَس نِش گوٚو اِنسان کہِ مےٚ گوٚژھ کینٛہہ پانَس بَنُن۔ أمِس چھِ کَرٕنۍ کٲم، اَتھ چھِ وَنان نٮ۪مازِ دٲیِم، اَتھ چھِ وَنان فرضِ دٲیِم۔ فرضِ دٲیِم کرتن سرے، تَمہِ گٔژھِتھ تِہُنٛدُے گرے۔ ییٚمِس یہِ سمجھ آو یہِ فرض تہٕ فرضِ دٲیِم، أمِس کرِ رہبرِ کٲمِل اَتھ نا وارٕ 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 تھایہِ أمِس، پکنایہِ أمِس یہِ اَمہِ اینگلہٕ۔ پتہٕ چھُ پانٛژھ وقت نٮ۪ماز اَسہِ پرنہِ۔ چھِنہ پانٛژھ وقت نٮ۪ماز اِنسانس پرنہِ حظ۔ نٮ۪ماز پانٛژھ پرِ، مگر اَتھ فرضِ دٲیمَس کُن تھایہِ خاص خیال، مےٚ کیٛاہ چھُ کرُن۔ یہِ نہٕ کینٛہہ نٮ۪بر درٛاو پتہٕ، پتہٕ لٲج غٲبت کرٕنۍ، پتہٕ لٲج مُنافِقت کرُن، پتہٕ لوگ اکھ أکِس سُنٛد عداوت تھاوُن، تیٚلہِ لٔج سۄ نٮ۪ماز تہِ، تیٚلہِ لٔج سۄ نٮ۪ماز تہِ کُنے۔ تیٚلہِ بنیٛو یِہوٚے ووبالِ جان اَسہِ خٲطرٕ کہِ اگر اَسہِ نٮ۪ماز پٔرِتھ پتہٕ کوٚر غٲبت، یا اَسہِ تھوو حسد کٲنٛسہِ ہُنٛد، یا اَسہِ دِژ کٲنٛسہِ ہٕنٛدِس حقس تھپھ، یہِ چھُ اِنسانَس خٲطرٕ ووبالِ جان بَنان۔ تَوے موٗجوٗب چھُ گژھُن ولی کٲملَن نِش، دوستہِ خۄدایَن نِش، یُس آسان چھُ دوستہِ خۄداے دُنیاہَس منٛز، علاقَس منٛز، ییٚمِس وۄنۍ برابری پَنٕنۍ پَنٕنۍ یی۔ أمِس چھُ وَنُن، اے میٛانہِ پادشاہ، اَسہِ کٔرۍتو حظ راہِ حقٕچ زان، راہِ حقٕچ زان۔ تہٕ أسۍ تہِ گژھو یَتھ دُنیاہَس منٛز برونٛٹھ پَکٕنۍ، کہِ ٲخرتٕچ وَتھ لَبہو أسۍ مُکمل۔ پَتہٕ دِیہِ أمِس دوستہِ خۄداے، دِیہِ أمِس یِمنٕے شاہَن گژھِ زان کَرُن۔ یہِ گژھِ گژھُن، یہِ گژھِ وَنُن أمِس کہِ مےٚ کَر تہٕ حظ أنٛدرِم زان۔ اَکھ گوٚو ذِکرِ زبان، بیٛاکھ گوٚو ذِکرِ خفی۔ یہِ چھُ ذِکرِ خفی منٛز یِوان۔ یِم چھِ 124,000 چھِم خاصانہِ خاص۔ درویش مو کر خٲلیے، نیرہا شامن، چاک دِتھ جامن، بالہِ چھِم سٲنۍ کنہٕ وٲلیے۔ أمِس چھِ یِوان دوٗر کَن زٕ دِوان۔ یِمن گژھِ پتہٕ اکھ گژھُن۔ ییٚلہِ أسۍ یہِ پھَم چھِ کَتان یا توٚژھ چھِ کَتان، تَتھ چھِ پتہٕ کھالان تِم زٲوِج، زٲوِج، زٲوِج داو چھِ کھسان، مگر سُہ چھِ اوٚژُے آسان۔ اگر تَتھ زیٖر چھِ لگان، سُہ چھِ ژھٮ۪نان۔ پتہٕ ییٚلہِ زٕ بناوان چھِ، پتہٕ چھِ لگان اَپسَنَس کھالنَس یہِ۔ اَپسَن وَر چھِ گژھان یہِ مضبوٗط۔ اَپسَن وَر چھُ پتہٕ أمِس دِوان اللہ، یہِ پَنُن رہبرِ کٲمِل دِوان، سُہ چھُ پتہٕ آسان پاسہِ ٲخرَن منٛز یِم کٲم کَرٕنۍ۔ تَمہِ سۭتۍ لَگہِ پَتہٕ اَپسَن وَر تَتھ۔ یہِ نہٕ کینٛہہ دۄہَس روٗد یہِ آسان، یہِ چھُ دۄہَس راتَس۔ دۄہَس تہٕ راتَس ژھٮ۪ن چھُنہٕ ساتَس۔ اَتھ چھِنہٕ ژھٮ۪ن وٮ۪ن کِہیٖنۍ۔ اگر ژھٮ۪ن گوٚو، یہِ مۄکلیو قٕصَے۔ أمِس حظ چھِ کَرٕنۍ کٲم، أمِس چھُ گژھُن تہٕ اَتھ پٮ۪ٹھ روزُن مُصدِق۔ اَتھ پٮ۪ٹھ چھُ روزُن أمِس مُصدِق، یُس أمِس یہِ فرضِ دٲیِم وَنہِ رہبرِ کٲمِل۔ أمِس چھُ یورَے وَنُن أمِس کہِ مےٚ کَر حظ اَتھ فرضِ دٲیِمَس زان، مےٚ کَر حظ راہِ حقَس زان۔ یہِ چھِ ذِکرِ خفی منٛز یِوان۔ آیہِ کَتھ سَمٕجھ؟ کَتھ چھےٚ یی۔ مگر اَتھ چھُ پَکُن۔ حسد، بغض، جہالت، اَتھ چھُ دیُن دَکہٕ۔ شہوت پرستی، اَتھ چھُ دَکہٕ دیُن۔ یہِ چھُ کرام، کرٛوٗد، لوٗبھ، موہ تہٕ اہنکار۔ یِم چھِ أمِس یِم نفسٕکۍ پانٛژھ کَلہٕ، یِم زَن بٔڑۍ بار کَلہٕ چھِ۔ یِم چھِ أمِس وۄٹھ دِوان کَڑنہٕ چھِنہٕ کِہیٖنۍ۔ یَپٲرۍ چھُ أمِس دُنیا کھسان دۄہ کھۄتہٕ دۄہ پٮ۪ٹھ۔ ہُہ گژھٮ۪م، یہِ گژھٮ۪م، یہِ گژھٮ۪م، یہِ گژھٮ۪م۔ أمِس چھِ رَٹان تَل یہِ۔ تَوَے چھِ وَنان دوستہِ خۄداے، نفس دِتنَے اورَے میٖنِتھ، گژھکھ ژیٖنِتھ کٔرۍزِ نہٕ فوت۔ دم دِ حقُک لال گژھکھ زیٖنِتھ، نَتہٕ چھِ یہِ کُل نفسٍ ذائقۃ الموت۔ ژےٚ ہسا کوٚرُتھ نا سورُے ضایع، ژےٚ تھوٚوُتھ نہٕ کِہیٖنۍ۔ یہِ چھُ أمِس عاشق خۄدایَس اَتھ کُن پَکُن۔ دُنیا چھُ سفر، چھےٚ پٔژھۍ لٲزی، چھےٚ 10 ؤرِین ہٕنٛز، 20 ؤرِین، 100 ؤرِیِچ، بس چھِ یِژٕے۔ أمِس چھُ أتھۍ منٛز یہِ مٔنٛزلہٕ کَرُن پار۔ یہِ چھُ مگر خفیَس منٛز، یہِ چھُ پننہِ جایہِ۔ اَتھ چھُس نہٕ بہٕ محرم کینٛہہ، اَتھ چھُکھ نہٕ ژٕ محرم کینٛہہ۔ یہِ چھُ پانَس پانَس۔ یہِ چھُ کَرُن أمِس، اللہ تعالیٰ ہاوِ أمِس پَتہٕ بہار۔ اللہ تعالیٰ چھُنہٕ اورٕ بخیٖل کینٛہہ، أسۍ چھِ پانَس پانَے کَران نۄقصان۔ أسۍ چھِ نۄقصان واتناوان پٲنۍ پانَس پانَے۔ اورٕ چھِنہٕ أمِس کٕہٕنۍ تہِ، البتہ گژھُن چھُس کٲنٛسہِ نِش۔ أمِس چھُ گژھُن کٲنٛسہِ نِش کہِ اَتھ پٮ۪ٹھ چھُ اهدنا الصراط المستقیمس پٮ۪ٹھ چھُ پَکُن۔